Ask Professor Zahoor Ahmad Shah Madani, famous scholar. تحقیٖق چھُنہٕ کانٛہہ تیُتھ اَسہِ یَتھ سۭتۍ یہِ تَرِ فِکرِ، یِتھ پٲٹھۍ بعض لوٗکھ سَمجھان چھِ کہِ اگر نہٕ أسۍ نٮ۪مازِ بعد دُعا کَرو اَتھٕ تُلِتھ، سُہ گژھِ نہٕ قبوٗلٕے۔ یُس دُعا نٮ۪مازِ ہٕنٛدِ صحت خٲطرٕ ضروٗرت چھُ، سُہ چھُ تشہُدَس منٛز موجوٗد۔ اَمہِ پَتہٕ یُس اِنسان دُعا چھُ کَران، یہِ چھُ خیر اِنشاءاللہ۔ تہٕ تَتھ خٲطرٕ سُہ کَرِ بعضے، ٹھیٖک چھُ، بعضے کَرِ نہٕ، کینٛہہ چھُنہٕ پَرواے، صرف کٔرِن تِم مسنوٗن اذکار سُہ پوٗرٕ، یِم زَن مسنوٗن اذکار نٮ۪مازِ پَتہٕ کَرٕنۍ چھِ، یَتھ منٛز تسبیح فاطمہ، آیت الکرسی، بیٚیہِ معوذات وغیرہ چھِ، تِم چھِس کٔرِتھ۔ تَمہِ علاوٕ پَتہٕ اگر سُہ درود چھُ پَران یا دُعا چھُ پَران، یہِ چھُ اختیٲری پنٛنہِ نِش۔ اَتھ منٛز اگر سُہ کۭتیٛاہ پَرِ، کوٗتاہ پَرِ، کَمہِ ساتہٕ کیٛاہ دُعا منٛگہِ، تَتھ منٛز چھُ سُہ یَلہٕ۔ پَتہٕ بعضے دُعا منٛگہِ، بعضے منٛگہِ، اِنشاءاللہ یہِ چھُ یَلہٕ۔ پَتہٕ ییٚلہِ موٚنٛگُن، بعضے تُلہِ دُعاہَس خٲطرٕ ادب کہِ اعتبار اَتھٕ تھوٚد، بعضے تُلہِ نہٕ، اَتھ منٛز تہِ چھُ یَلہٕ۔ اَتھ منٛز کانٛہہ چیٖز گنٛڈُن چھُ مُشکِل۔ یِتھ پٲٹھۍ دُعا گنٛڈُن چھُ مُشکِل، یِتھَے پٲٹھۍ چھُ اَتھٕ تُلُن تہِ گنٛڈُن مُشکِل۔ تہٕ اس لیے اگر یہِ یَلہٕ تھاوو، یِتھ پٲٹھۍ شریعتن یَلہٕ تھوٚو، سُہ روزِ زیادٕ بہتر۔ واللہ اعلم، وآخر دعوانا۔